السلام علیکم۔ آز بناوو أسۍ کۄکر سیٖنس مزٕدار کُفتہٕ تہٕ اتھ سۭتۍ ترٛاوو أسۍ پالک۔ یہِ آسہِ واریاہ مزٕدار تہِ، وایوُن تہِ، تہٕ بیٚیہِ چھُ یہِ واریاہ طاقتی تہِ گژھان۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ ضروٗر پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ مےٚ نیوٗ یتھ بانس منٛز اوٚڑ کِلوٗ کۄکر سیٖنہٕ۔ یہِ چھِ دۄن کۄکرن ہٕنٛدۍ سیٖنہٕ، تہٕ یِم دگہوکھ أسۍ یتھ وۄکھلس منٛز۔ یہِ چھِ صحیح پٲٹھۍ دگٕنۍ، میٖنہٕ گژھن گژھٕنۍ یِم۔ أسۍ کرو کُفتن خٲطرٕ یہِ نرم مژھ تیار۔ کۄکر سیٖنہٕ دگنہٕ سۭتۍ چھِ یتھ واریاہ برکت نیران تہٕ أسۍ چھِ یتھ کُفتہٕ یا رِستہٕ تہِ پتہٕ بنٲیِتھ ہٮ۪کان۔ تہٕ یہِ مَس تیار گٔژھِتھ ترٛاوو أسۍ اَتھ کینٛہہ مصالہٕ۔ مےٚ چھُ یَتھ پلیٹَس منٛز نیوٗمُت اَکھ بٕڈ ٲل، اَتھ چھُ مےٚ بیول تھوٚومُت کٔڑِتھ، اوٚڑ نوٗنہٕ چمچہٕ، بیٚیہِ چھُ مےٚ یہِ دانہِ وَل پاوڈر اوٚڑ چمچہٕ نیوٗمُت، بیٚیہِ چھُ یہِ بٲدیان پاوڈر چمچہٕ اوٚڑ، لیٚدرِ چمچہٕ اوٚڑ، مرژٕوانٛگن پاوڈر چمچہٕ اَکھ، تہٕ بیٚیہِ چھُ یہِ رۄہنہٕ پیسٹ چمچہٕ اَکھ۔ یِم سٲری مصالہٕ ترٛاوٕ بہٕ ییٚتھۍ منٛز تہٕ رَلاوو أسۍ یہِ تہٕ سۭتۍ سۭتۍ دِمہوس دَگ دَگ تہِ۔ وٕچھِو حظ، یہِ چھُ اَصٕل پٲٹھۍ رَلاوُن۔ تہٕ رلٲوِتھ ترٛاوٕ بہٕ یَتھ یہِ اکھ ٹھوٗل یَتھ پھٕٹرٲوِتھ اوٗرۍ، وٕچھِو حظ۔ تہٕ بیٚیہِ دِمہوس دَگ دَگ تہٕ بیٚیہِ رلاوہون۔ یہِ بَنہِ وۄنۍ نرم تہِ تہٕ اِنشاءاللہ ہُنَن تہِ پَتہٕ اَمہِ ٹھوٗلہٕ سۭتۍ۔ ٹھوٗل چھِ ییٚتٮ۪ن اوپشنل، اگر نہٕ یہِ ٹھوٗل پسنٛد چھُو گژھان، تُہۍ ہیٚکِو یہِ ٹھوٗلہٕ بغٲر تہِ بَنٲیِتھ۔ تہٕ اَمہِ پَتہٕ تیار گٔژھِتھ یہِ مَژھ کَڑان بہٕ یَتھ بانَس منٛز۔ تھاوون أسۍ الگ کُن۔ یَپٲرۍ اوٚن مےٚ بیٚیِس بانَس منٛز آب تہٕ لاگو أسۍ وۄنۍ کُفتہٕ بَناوٕنۍ۔ یِتھ کٔنۍ أسۍ رِستہٕ چھِ بَناوان، تُہۍ ہیٚکِو لۄکٕٹۍ تہِ بَنٲیِتھ تہٕ بٔڑۍ تہِ بَنٲیِتھ۔ بہٕ بَناوٕ یِم میٖڈیَم سایزٕڈ، وٕچھِو حظ۔ تھاوَکھ بہٕ یِم پلیٹَس منٛز تہٕ سٲنۍ کُفتہٕ چھِ وۄنۍ بَنٲیِتھ تیار۔ یَپٲرۍ تھوٚو مےٚ تایہِ منٛز آبَس 2 لیٖٹر، یِم تھوٚو مےٚ گیسَس پٮ۪ٹھ تہٕ یہِ گرم گٔژھِتھ ترٛاوٕ بہٕ یِم کُفتہٕ وۄنۍ ییٚتھۍ منٛز۔ اَکہِ اَکہِ یِم کُفتہٕ یَتھ آبَس منٛز ترٛٲوِتھ چھُ اَسہِ یِمَن پھٕکَر دیُن۔ تَلہٕ تھاوو أسۍ گیس میٖڈیَم فٕلیم پٮ۪ٹھ تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ 5 مِنٹَن کَرہوکھ أسۍ یِم تیار۔ وٕچھِو حظ، 5 مِنٹَن پھٕکَر لٔگِتھ کَڑہوکھ أسۍ یِم ییٚمہِ آبہٕ منٛز نٮ۪بَر تہٕ تھاوہوکھ الگ کُن بانَس منٛز۔ ییٚمہِ پھٕکَر اَننہٕ سۭتۍ چھِ یِم ہُنان تہِ پَتہٕ، بیٚیہِ چھِ نرم تہِ روزان تہٕ بیٚیہِ چھُکھ سُہ مُشُک تہِ پَتہٕ ژَلان۔ تہٕ یہِ الگ کُن تھٲیِتھ چھِ مےٚ یَپٲرۍ نیوٗمُت یَتھ چھانہِ منٛز یہِ اوٚڑ کِلوٗ پالک۔ یہِ چھِ گَری پالک کٔڑمٕژ، صاف تھٲومٕژ کٔرِتھ، تہٕ ییٚتھۍ آبَس منٛز ترٛاوو أسۍ اَتھ تہٕ اَتھ تہِ اَنو أسۍ پھٕکَر۔ پالک تایہِ منٛز ترٛٲیِتھ ترٛاوٕ بہٕ یَتھ نوٗنَس اَکھ چمچہٕ تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ دِمہوس 2 ٹُو 3 مِنَٹ پھٕکَر۔ 2 ٹُو 3 مِنَٹ گٔژھِتھ کَڑَن بہٕ یہِ ییٚمہِ منٛز نٮ۪بَر تہٕ ترٛاوہون یَتھ بانَس منٛز تہٕ پٮ۪ٹھٕ ترٛاوہوس تُرُن آب تہٕ یہِ چھَلہون أسۍ اَمہِ تٔرنہِ آبہٕ سۭتۍ۔ اَمہِ پَتہٕ چِڑَن بہٕ یہِ تہٕ چِڑِتھ ترٛاوٕ بہٕ یَتھ مِکسی جارَس منٛز یہِ۔ تہٕ مِکسی جارَس منٛز ترٛٲیِتھ بَناوو أسۍ یَتھ پیوٗرے۔ وٕچھ حظ، پیوٗرے چھِ سٲنۍ وۄنۍ تیار۔ تھاوَن بہٕ الگ کُن۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ تٲو، تایہِ منٛز ترٛاوٕ بہٕ تیٖل۔ پھل تیٖل ترٛوو مےٚ یَتھ ڈاے کرٛیٚنٛڈۍ۔ تیٖل گرم گٔژھِتھ تھاوٕ بہٕ گیس لوٚت تہٕ یَتھ منٛز ترٛاوٕ بہٕ یِم کۄکَر کُفتہٕ۔ وٕچھِو حظ، یِم چھِ اَسہِ تَلٕنۍ۔ یِم تَلہوکھ أسۍ تیوٗت کال، یوٗت کال نہٕ یِم تھوڑا سا لایٹ برٛاوُن گژھن۔ وٕچھ حظ، لایٹ برٛاوُن گٔژھِتھ کَڑَکھ بہٕ یِم یَتھ بانَس منٛز۔ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ تیز پَتہٕ اَکھ، بیٚیہِ چھِ مےٚ یَتھ پلیٹَس منٛز نیوٗمُت بٕڈ ٲل اَکھ، یِم سَبٕز ٲلہٕ ترٛےٚ، دالچیٖن پیوٗنٛت اَکھ، تہٕ بیٚیہِ چھِ مےٚ یِم اوٚڑ زِرۍ چمچہٕ، یِم ترٛٲے مےٚ یَتھ تِلَس منٛز تہٕ ہلکہٕ کَرہوکھ أسۍ یِم فرٛاے۔ یَتھ منٛز ترٛاوٕ بہٕ گَنٛڈٕ اَکھ، یُس مےٚ نیُک نیُک اوس کوٚرمُت۔ ہلکہٕ تَلہوکھ أسۍ یِم، کالہٕ یِم تھوڑا سا لایٹ برٛاوُن ہی گژھن۔ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ پالکہِ ہُنٛد پیسٹ یَتھ اوٗرۍ۔ وٕچھ حظ، تَلہٕ چھُم گیس تھوٚومُت لوٚتُے تہٕ کَرہون أسۍ وۄنۍ یہِ تیار۔ وٕچھِو حظ، یوٗت کال یہِ تھوڑا سا وۄنۍ مۄٹہِ۔ پلیٹَس منٛز نیوٗ مےٚ شونٛٹھ پاوڈر اَکھ چمچہٕ، وۄزُل مرژٕوانٛگن پاوڈر اَکھ چمچہٕ، لیٚدرِ چمچہٕ اَکھ، بٲدیان پاوڈر چمچہٕ اَکھ تہٕ دانہِ وَل پاوڈر چمچہٕ اَکھ، تہٕ یِم سٲری مصالہٕ ترٛٲے مےٚ ییٚتھۍ منٛز تہٕ کَرہوکھ أسۍ یِم تیار۔ وٕچھِو حظ، تَلہٕ چھُ گیس لوٚتُے، پٮ۪ٹھٕ ترٛاوہوس آبہٕ لیٖٹر اَکھ۔ آب ترٛٲیِتھ ترٛاوٕ بہٕ یِم کُفتہٕ تہِ وۄنۍ یَتھ اوٗرۍ، یِم اَسہِ تَلے۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یَتھ نوٗنہٕ چمچہٕ ڈۄڈ۔ تہٕ رَلاوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ رَلٲوِتھ کیٛاہ کَرو أسۍ؟ یَتھ ترٛاوو أسۍ ییٚتٮ۪ن یہِ ؤر۔ ؤر چمچہٕ اَکھ، یہِ چھِ سۄے ؤر یۄس اَسہِ بَنایے۔ تہٕ یہِ ترٛٲیِتھ، یہِ چھُ ییٚتٮ۪ن اوپشنل۔ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ تہٕ کَرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ أڑِس گھنٹَس تیار۔ تہٕ اوٚڑ گھنٹہٕ گٔژھِتھ وٕچھِو حظ، آب چھُ شرٛپیومُت تہٕ یَتھ چھُ رَس تہِ مۄٹیومُت تہٕ سٲنۍ یِم کۄکر کُفتہٕ چھِ تیار۔ یپٲرۍ اوٚن مےٚ یہِ ڈۄنٛگہٕ تہٕ أتھۍ منٛز پھِرہوکھ أسۍ یِم پالکہِ کُفتہٕ۔ وٕچھِو حظ، ماشاء اللہ، زبردست، واریاہ مزٕدار، زن چھِ آسان بالکل وازن رٔنۍمٕتۍ۔ تہٕ وۄمید چھےٚ زِ تۄہہِ یِنو یِم پالکہِ کُفتہٕ أزِکۍ پسنٛد۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو بیٚیہِ کینٛژن مزٕدار ریسِپیَن سۭتۍ۔ بِہِو رۄبس حوالہٕ۔